السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جی، میں ہوں یاسر، ایک نئے ولاگ کے ساتھ حاضر خدمت۔ سب سے پہلے درود پاک، اللہم صل علی سیدنا محمد النبی الامی وعلی آلہ وسلم تسلیما۔ جی، اس وقت ہم ہیں ہرے۔ یہ جگہ ہے کپوارہ سے دور 20 کلومیٹر۔ یہاں پر زیارت شریف ہے حضرت محمد یوسف خان رحمۃ اللہ علیہ کی۔ اس وقت ہم ہیں زیارت شریف کے سامنے۔ یہاں پر صرف دیوار بندی کی ہے اس زیارت شریف پہ۔ یہاں سے آپ کو ہم تھوڑا سا یہ نظارہ دکھائیں گے۔ ماشاءاللہ، خوبصورت جگہ ہے یہ۔ یہ آپ دیکھ سکتے ہو، سامنے ہمارے جنگل ہے۔ یہاں سے زیارت شریف ہے۔ نہ ہے یہ بتوں کا گھر، نہ ہے یہ خانہ خدا۔ رہتا ہے وہ کون سا دل اس خانہ خراب میں۔ یہِ چھُ أمۍ پانَے لیوٗکھمُت حظ۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ حضرت، تۄہہِ کیٛاہ چھُو پانَس ناو؟ محمد رفیق خان حظ سر ناو۔ تُہۍ کَتہِ چھِو روزان پانہٕ؟ لون ہرے۔ اَتھ جایہِ کیٛاہ چھِ وَنان؟ لون ہرے، سُنٛدرپور حظ۔ سُنٛدرپور۔ اہن حظ۔ یہِ کوٗتاہ دوٗر چھُ کۄپوارِ پٮ۪ٹھ؟ کۄپوارِ پٮ۪ٹھ حظ چھِ تقریٖباً 18 کِلوٗمیٖٹر۔ 8-10 کِلوٗمیٖٹر۔ اہن حظ، 18۔ 18 کِلوٗمیٖٹر چھُ یہِ۔ کرٛالہٕ پوٗر تہٕ 5-6، 20-22 کِلوٗمیٖٹر حظ سر۔ حضرت، اَسہِ ؤنۍ تو تُہۍ محمد یوسف خان رحمتہ اللہ علیہ سٕنٛدِس بارس منٛز۔ یِمن کیٛاہ اوس اصلی ناو تہٕ روزان کَتہِ ٲسۍ؟ اصلی حظ چھُ أمِس حضرت یِتھ پٲٹھۍ حظ محمد یوسف خان، ٹھیٖک۔ رحمتہ اللہ علیہ۔ زاہد چھُ أمِس حظ گوٚمُت ییٚتہِ اوبرِ منوہ، آورہ منوہ۔ اہن حظ، اہن حظ۔ تَتہِ پٮ۪ٹھ چھُ پَتہٕ حظ یہِ 7 وٕہٕرۍ پٮ۪ٹھ، 7 وُہُر اوس تِژھ پھِرِ ییٚلہِ یہِ درٛایو گَرِ حظ، یہِ چھُ درٛامُت 7 وٕہٕرۍ حظ۔ 7 وُہُر۔ اہن حظ، درٛاو یہِ گَرِ۔ اہن حظ، اہن حظ۔ یَتھ وَتہِ منٛز۔ اہن حظ، اہن حظ۔ یِہُنٛد عیال کیٛاہ اوس؟ عیال حظ اوس، اَکھ چھُس بہٕ پانہٕ حظ۔ تُہۍ چھِو یِمَن؟ اہن حظ، اہن حظ، بہٕ چھُس فرزند حظ أمِس۔ فرزند چھِو۔ اہن حظ، اہن حظ۔ بیٚیہِ چھِ مےٚ بیٚنہِ حظ آسہٕ مےٚ پانٛژھ۔ ٹھیٖک۔ زٕ بیٚنہِ، بَجہِ زٕ آسہٕ بیٚنہِ، تِم گٔیے ییٚمہِ دُنیا پٮ۪ٹھ حظ۔ ییٚمہِ دُنیا پٮ۪ٹھ۔ اہن حظ، آ، تِم چھِ درٛامژٕ۔ ٹھیٖک۔ تہٕ ترٛےٚ بیٚنہِ حظ تَمہِ پَتہٕ، بیٚیہِ چھُس بہٕ پانَس۔ تۄہہِ کیٛاہ چھُو پانَس عیال حظ؟ عیالَس منٛز پانَس بَچہِ ژور حظ، بیٚیہِ چھِ بٔچی اَکھ حظ۔ ٹھیٖک، ٹھیٖک۔ اہن حظ۔ یِمَن کیٛاہ ایجا ٲس تَمہِ دۄہ، ییٚمہِ دۄہ یِم یَتھ وَتہِ پٮ۪ٹھ کُن درٛاے حظ؟ تہِ حظ چھُ تھوڑا برٛونٛہِم کَتھ، مےٚ چھُنہٕ تیوٗت حظ۔ تیوٗت چھُنہٕ تۄہہِ پَتہ۔ اہن حظ، پَتہ حظ۔ کِہیٖنۍ۔ کِہیٖنۍ۔ تہٕ البتہ لۄکچارسٕے چھِ یِم درٛامٕتۍ حظ یَتھ وَتہِ پٮ۪ٹھ؟ اہن حظ، آ، یہِ چھُ لۄکچارسٕے منٛز حظ درٛامٕتۍ اَمہِ وَتہِ پٮ۪ٹھ حظ۔ یِم ٲسۍ بٲے بارٕنۍ زٕ حظ۔ ٹھیٖک۔ بیٛاکھ بوے اوس عالم خان۔ عالم خان۔ اہن حظ، تٔمِس چھُ بَچہٕ حظ عزیٖز خان، عبدالعزیٖز خان۔ أکِس برادر سٕنٛدۍ ٲسۍ تِم تہٕ أکۍ سُنٛد حظ گوس بہٕ أمِس حظ۔ ٹھیٖک، ٹھیٖک۔ اہن حظ۔ تہٕ تَتہِ پٮ۪ٹھ چھُ درٛامُت، 7 وُہُر پٮ۪ٹھ درٛاو یہِ گَرِ۔ یہِ چھُ بوٗزمُت اَسہِ کَتھا۔ ٹھیٖک۔ یہِ اوس لۄکُٹ واریاہ حظ تَمہِ۔ یِمَن چھِ پَنٕنۍ مُریٖد کینٛہہ؟ اہن حظ، آ، پَنٕنۍ طٲلب تہِ حظ چھِ۔ طٲلب چھِ وٕنکیٚنَس۔ تہٕ یِمَن نِش ٲسۍ یِوان طٲلب؟ اہن حظ، آ، بِلکُل، بِلکُل۔ سُہ چھُ مےٚ یاد حظ، تقریٖباً 1983 پٮ۪ٹھ حظ چھُ مےٚ۔ 1983؟ اہن حظ، 83 پٮ۪ٹھ چھُ، 1983 پٮ۪ٹھ چھُ مےٚ ذہنَس منٛز وۄتھُن بِہُن یِمَن طٲلبَن سۭتۍ وغیرہ حظ۔ گژھُن یوٚت یوٚت گژھُن اوس، توٚت اوسُس بہٕ تہِ گژھان سۭتۍ حظ۔ ٹھیٖک، ٹھیٖک۔ اہن حظ، اَمہِ پَتہٕ۔ حضرت، پیٖر صٲب کَتہِ ٲسۍ آسان زیادٕ؟ یِم ٲسۍ گَرے آسان زیادٕ کِنہٕ یِم ٲسۍ گَرِ نٮ۪بر روزان؟ نٮ۪بر تہِ حظ ٲسۍ روزان تہٕ گَرِ تہِ ٲسۍ روزان حظ۔ ٹھیٖک۔ اہن حظ، آ، نٮ۪بر ٲسۍ روزان، سوپور سایڈَس ٲسۍ روزان۔ سوپور۔ اہن حظ، بارہمولہ روٗدۍ یِم۔ بارہمولہ۔ یِمَن کُس اوس پَنُن رہبر حظ؟ پَنُن رہبر اوس نہٕ سُہ مےٚ پانَس حظ تیوٗت۔ تۄہہِ چھُو نہٕ پَتہ؟ اہن حظ، اہن حظ، سُہ چھُنہٕ مےٚ پَتہ حظ پانَس کینٛہہ۔ کَتھ سِلسِلَس سۭتۍ ٲسۍ تعلُق تھاوان؟ آ، چشتی لاینَس سۭتۍ اوس تھوڑا۔ چشتی۔ اہن حظ، آ، خواجہ اجمیری رحمتہ اللہ علیہ۔ اجمیری۔ أمِس سۭتۍ اوس أمِس حظ واسطہٕ۔ یِمنٕے سۭتۍ ٲسۍ تھاوان۔ سۭتۍ اوس۔ ٹھیٖک۔ تہٕ گَرِ نٮ۪بر ٲسۍ زیادَے پانَس۔ گَرِ نٮ۪بر ٲسۍ زیادٕ۔ روزان حظ اَپٲری، مطلب، ہندوارِ سایڈَس، بارہمولہ، رفیع آباد۔ اہن حظ، یِمَن سایڈَن اوس یہِ زیادٕ پَہَن حظ روزان وۄتھان۔ تہٕ یِم ٲسۍ پَنٕنۍ عبادت کران گَرے؟ اہن حظ، آ۔ شریعت پٲٹھۍ؟ شریعت پٲٹھۍ، بِلکُل حظ، بِلکُل۔ أمِس اوس شریعتی حِساب اوس نٮ۪ماز وغیرہ، پَنُن عبادت۔ طٲلب وغیرہ تہِ ٲسۍ بیٚہوان پَتہٕ، تِم تہِ ٲسۍ کران پَنُن عبادت۔ وٕنکیٚنَس کُس طٲلب چھُ یور یِوان حظ؟ یور حظ چھُ أمِس غلام رسوٗل صٲب حظ چھُ اَکھ طٲلب، سُہ چھُ رفیع آباد بَسان حظ۔ تِم تہِ چھِ یِوان یور حظ۔ باقٕے تہِ چھِ ییٚتہِ طٲلب حظ۔ أڑۍ چھِ ییٚمہِ دُنیا پٮ۪ٹھ حظ گٔمٕتۍ، أڑۍ چھِ یَتھ دُنیاہَس منٛز۔ زٕ ترٛےٚ چھِ وۄنۍ یَتھ دُنیاہَس منٛز تِمو طٲلبو منٛز حظ وۄنۍ موٗجوٗد حظ۔ بابہٕ صٲبُن کانٛہہ واقعہ چھُو تۄہہِ یاد؟ اہن حظ، آ، اَصٕل بِلکُل۔ پانَس، مطلب، یَتھ منٛز کانٛہہ موقعہٕ یا کینٛہہ کرامتی؟ کرامتی حظ، اہن حظ، آ، بِلکُل۔ تۄہہِ چھُو یاد؟ مےٚ چھُ بوٗزمُت، البتہ وُچھمُت چھُم نہٕ أچھو کینٛہہ۔ پانَس کینٛہہ۔ البتہ اَکھ واقعہ چھُ مےٚ پنٛنِس سۭتۍ حظ گوٚمُت۔ اَسہِ ؤنۍتو سُہ۔ اَکھ واقعہ گوٚو مےٚ سۭتۍ حظ، أسۍ چھِ أکِس جایہِ ٹھُکُر پوٗر چھِ تَتھ وَنان، ہندوارِ سایڈٕ چھُ پٮ۪وان سُہ ٹھُکُر پورہ۔ اَکھ کۄل اَکھ ٲس، تقریٖباً چھُ سُہ 20 فُٹ حظ یَلہٕ۔ اَپٲرۍ أمِس ٹھٔٹھِس پٮ۪ٹھ ٲسۍ أسۍ بِہِتھ، بیوٗٹھ یہِ تہِ، دوٚپُن، "بِہِو دَم رَژھا کَرو ییٚتہِ پانہٕ۔" بہٕ تہِ حظ اوسُس سۭتۍ، تٔمۍ دوٚپ، بہٕ اوسُس لۄکٹُے تہٕ اوسُس سۭتۍ حظ۔ تہٕ حضرت أمۍ حظ ووٚن، دوٚپُن، "اَپور چھُ تَرُن۔" تہٕ دَم رَژھا کوٚرُن، دوٚپُن، "پَتہٕ تَرو اَپور حظ۔" تہٕ دوٚپُن، "ژٕ تُلکھٕ مےٚ کِنہٕ بہٕ تُلَتھ ژٕ؟" تہٕ مےٚ دوٚپُس، "نہ، ژٕ چھُکھ بَب تہٕ بہٕ کِتھ پٲٹھۍ تُلَتھ تہٕ بٕے تُلَتھ؟" دوٚپُن، "نہ۔" حضرت أتھۍ سۭتۍ حظ گٔے کٲم تہٕ دوٚپُن، سِگریٹ وِگریٹ چیوٚو، یہِ اوس سِگریٹ تہِ چٮ۪وان، چِلَم وِلَم اوس چٮ۪وان۔ بہٕ حظ ووٚن أمۍ، دوٚپُن، "ژٕ کَر کٲم"، أمِس تُل سنتوٗر سۭتۍ، سنتوٗر اوس سۭتۍ آسان، کُرسی تھاوان اَتھَس منٛز سنتوٗر تُل، أمۍ ترٛوو پھیٚکہِ سۭتۍ۔ دوٚپُن، "ترٛوو أچھ۔" مےٚ حظ کوٚر أچھ بنٛد، أمۍ حظ تھوٚو مےٚ، أسۍ ٲسۍ اَپٲرمِس اَتھ بٔٹھِس پٮ۪ٹھ حظ۔ اَپارِ وٲتِو۔ اہن حظ، آ، اَپور وٲتۍ حظ۔ یہِ چھُ مےٚ آمنے سامنے حظ گٔمٕژ کَتھ۔ اہن حظ، آ، بِلکُل۔ پَتہٕ ووٚن مےٚ بابہٕ صٲبَس، "یہِ کیٛاہ؟" دوٚپُن، "گوٚبُر، یَتھ نہٕ شہرَس گژھُن آسہِ، تِمو گژھِ نہٕ ناو ہیوٚن کینٛہہ۔" بہٕ حظ اوسُس لۄکُٹ واریاہ۔ تہٕ أسۍ تٔرۍ اَپور حظ۔ یِم ٲسۍ چھُپِتھ روٗزمٕتۍ۔ اہن حظ، آ، بِلکُل، بِلکُل۔ یِمو ہووُکھ نہٕ پَنُن پان۔ نوٚن کوٚڑُکھ نہٕ کینٛہہ۔ نہ، شاعری تہِ کٔرٕکھ نہٕ کینٛہہ، حالانکہ شاعری اوس گٮ۪وان پانہٕ۔ نہ حظ، نہ۔ یِمو کٔرٕکھ نہٕ شاعری اوپنَس منٛز، سُہ اوس نہٕ ریکارڈِنٛگ حظ گژھان کینٛہہ۔ ٹھیٖک۔ اگر کُنہِ جایہِ گیٚیہِ ہے یہِ، مطلب، کُنہِ محفلہِ منٛز اوس گژھان یہِ۔ ییٚتہِ چھُ برونٛٹھ کِنۍ حظ اَسہِ اَکھ طٲلب اَکھ، محمد گُلزار میٖر حظ۔ تِہِنٛدِ گَرِ اوس أمِس جنٛگلی پروگرام حظ۔ پَتہٕ اوس سنتوٗر زیادٕ وایان، سازو سامانو منٛز اوس سنتوٗر، یہِ گوٚو بادشاہ حظ، اَتھ چھِ کُرسی آسان تَلہٕ۔ یہِ اوس سنتوٗر حظ زیادٕ وایان۔ تہٕ حضرت ریکارڈِنٛگ کٔرٕکھ راتَس تَتہِ، صُبحٲے بِچارِ آو نہٕ سُہ ریکارڈ۔ کِہیٖنۍ۔ مطلب، أمۍ سُنٛد اوس نہٕ ریکارڈ گژھان کِہیٖنۍ حظ، اوس نہٕ گژھان ٹوٹل۔ یِم بیٖٹھۍ چھُپِتھ۔ اہن حظ، آ، چھُپِتھ ٲسۍ پانَس۔ یِم ٲسۍ بوزان یہِ پانہٕ یہِ؟ اہن حظ، پانہٕ بہٕ گٮ۪وان اوسُس نہ حظ، پانَے اوس گٮ۪وان یہِ۔ پانہٕ اوس؟ آ، بِلکُل، پانہٕ حظ اوس گٮ۪وان۔ شمس صٲبُن اوس گٮ۪وان یہِ۔ شمس صٲبُن۔ آ، زیادٕ کٔمۍ سُنٛد کلام اوس یہِ؟ شمس صٲبُن، نیام صٲبُن۔ نیام صٲبُن۔ وہاب صٲبُن حظ۔ وہاب صٲب کھار۔ وہاب صٲب کھار۔ اللہ تعالیٰ کٔرِنَس مغفرت، رحمت اللہ۔ اچھا، بیٚیہِ کیٛاہ واقعہ سَپدیو یُس تۄہہِ بوٗزمُت چھُو؟ باقٕے حظ چھِ واریاہ واقعہ مےٚ بوٗزمٕتۍ حظ، تہٕ مگر وٕچھمُت چھُم نہٕ تِم پانہٕ کینٛہہ، یہِ اَکھ چھُ مےٚ پنٛنہِ۔ اچھا، تِمو منٛز بوزنٲیِو اَسہِ تہِ بوزنٲیِو۔ بیٛاکھ واقعہ اَکھ حظ چھُ حضرت، أمِس چھُ بیٛاکھ طٲلب اَکھ حظ، محمد حسین خان اوس تٔمِس ناو حظ۔ ٹھیٖک حظ۔ یِمَن اوس بٲے بارنٮ۪ن دۄن پانہٕ ؤنۍ تھوڑا جھگڑٕ ہیوٗ گوٚمُت، زٔمیٖنَس نیاے اوس تھوڑا بہت، تہٕ پَتہٕ کیٛاہ سا آو یہِ طٲلب أمِس نِش حظ، مطلب حسین خان حظ آو أمِس نِش حظ۔ دوٚپُن، "یِتھ پٲٹھۍ چھِ یہِ"، دوٚپُن، "مےٚ حظ کوٚر یِتھ پٲٹھۍ۔" دوٚپُن، "اَدٕ کینٛہہ چھُنہٕ پَرواے، تِم تہِ چھِ پَنٕنۍ بَچہٕ، پَتہٕ کیٛاہ گژھِ اَمہِ سۭتۍ، تِم اگر کھٮ۪ن۔" دوٚپُن، "نہ حضرت، یہِ نہ حظ گژھِ نہٕ کِہیٖنۍ، یِتھ پٲٹھۍ گوٚو، یہِ گوٚو ظُلم، ہُہ یہِ۔" دوٚپُن، "اچھا، سُہ چھُ بے پھل۔" حضرت، 50 ؤری گٔے، 45 ؤری گٔے تَتھ سِلسِلَس، کہِ تٔمِس اَکھ چھُ تِمَن تَتھ زٔمیٖنَس کَنہِ حظ نیران۔ ٹھیٖک۔ کُل اوس تَتھ منٛز، ڈوٗنۍ کُل، سُہ اوس پھل تہِ ٲسۍ بٔرِتھ دِوان، وۄنۍ گوٚژھ نہٕ سُہ پھل تہِ حظ دِوان کینٛہہ۔ تہٕ ہُمِس مسلہٕ یُس تٔمِس خانٛدر بَچہِ تہِ اوس نہٕ کینٛہہ، وٕنکیٚس تامَتھ چھُنہٕ تٔمِس بَچہِ حظ کینٛہہ۔ یِم چھِ بوٗزمٕژ کینٛہہ کرامات یِتھ پٲٹھۍ، مطلب۔ البتہ مےٚ چھِ تھوڑا پانَس کَم حظ، کیٛازِ بہٕ چھُس لۄکُٹ واریاہ۔ تہٕ یہِ چھِ واریاہ برٛونٛہِم کَتھا۔ صحیح۔ اورٕ پٮ۪ٹھ، مطلب، ییٚلہِ یہِ درٛاو، تَتہِ پٮ۪ٹھ پَتہٕ روٗد اوٗرۍ نٮ۪برَے زیادٕ۔ تَمہِ پَتہٕ ییٚلہِ پیٖرِ کٲمِلَس نِش، پنٛنِس نِش ووت یہِ رہبَرَس نِش، تٔمۍ ووٚن، دوٚپُن، "ژٕ کَر حق، حق کٔرِتھ پھل یور، شرع چھُ گۄڈٕ شریعت پالُن، شریعت چھُ گۄڈٕ، گۄڈٕنیتھٕے اَکھ۔" دوٚپُن، "یہِ پال ژٕ۔" ییٚمہِ پَتہٕ حظ کوٚر نِکاح میٛانہِ ماجہِ سۭتۍ۔ تقریٖباً 55 ؤری ٲس تِژھ پٲرۍ وٲنٛس حظ ماجہِ۔ تَتھ ٹایمَس منٛز ٲس 55 ؤری۔ 55۔ تہٕ کوٚر حظ أمۍ حق۔ پَتہٕ روٗد راشن پوٗرِس منٛز، راشن پوٗر چھُ یَتھ گام اَکھ حظ، 35 ؤرِیَن اوس تَتہِ حظ۔ تَمہِ پَتہٕ 35 ؤرۍ آو نہٕ أمِس۔ طٲلبو تہِ مونُکھ نہٕ کِہیٖنۍ، باقٕے یِم أمِس سۭتۍ وۄتھان بیٚہوان، تِمو دوٚپُکھ نہ، تور چھُ گژھان تھوڑا۔ تٔمِس آو پانہٕ تہِ حظ۔ پَتہٕ چھُ محمد گُلزار میٖر حظ، تٔمۍ ترٛوو پَتہٕ ییٚتہِ یہِ زٔمیٖن۔ یوٚتَن ییٚتہِ ترٛووُن أمِس، اَتھ منٛز روٗد پَتہٕ حظ ییٚتہِ۔ گۄڈٕ مکان چھُ تَتہِ، ییٚتٮ۪ن یہِ وٕنکیٚنَس، مطلب، دفن چھُ۔ ٹھیٖک، ٹھیٖک۔ اہن حظ، تٔتنَسٕے اوس أمِس گۄڈٕ مکان، تَمی جایہِ چھُ آز تہِ حظ دفن، أمِس ووٚنمُت مےٚ تۄہہِ۔ تٔتھی جایہِ چھُ۔ اہن حظ، تٔتھۍ جایہِ۔ اچھا، عُرسہِ مُبارک چھُ۔ اہن حظ، آ، عُرسہِ مُبارک چھُ، آ، بِلکُل حظ۔ یہِ کَمہِ دۄہ چھُ یِوان مَناونہٕ؟ یہِ حظ چھُ یِوان 11 جوٗن۔ 11 جوٗن۔ 11 جوٗن حظ۔ اَصلی چھُ أمِس ٹایم حظ 1990، 16 مارٕچ حظ۔ گوٚو تَمہِ منٛز کَرے اَسہِ ٹینٛٹ تھوڑا، أسۍ ٲسۍ 20 مارٕچ کَران۔ موسمی حالات چھِ تھوڑا ییٚتہِ حظ گژھان گڑبڑ۔ اَمہِ موٗجوٗب کوٚر پَتہٕ مشورٕ ساروِیو کہِ نہ، ٹایم نِمو برونٛہہ کُن تہٕ کوٚر 11 جوٗن حظ۔ وۄنۍ چھِ 11 جوٗن کَران أسۍ۔ ییٚلہِ یِم ییٚمہِ دُنیا درٛاے۔ اہن حظ، اہن حظ۔ تہٕ پَتہٕ دِژ أمۍ پَنٕنۍ جاے کٲنٛسہِ؟ جاے حظ۔ مطلب، اَمہِ پَتہٕ کٔمۍ رٔٹ یہِ ذِمہٕ وٲری؟ اَمہِ پَتہٕ حظ چھُ ظٲہری طور چھُس بہٕ پانہٕ حظ ییٚتہِ۔ اچھا، ٹھیٖک۔ یہِ ووٚنوٕ تۄہہِ أمۍ، تُہۍ بِہِو یَتھ جایہِ کِنہٕ نہ؟ مےٚ چھُ فادرن حظ ووٚنمُت، دوٚپُن، یہِ چھُ سُہ جاے، یَتھ جایہِ پٮ۪ٹھ تمام، مطلب، پرٛٮ۪تھ قٕسمُک اِنسان واتہِ یوٚتَتھ۔ ٹھیٖک۔ تہٕ اَمہِ موٗجوٗب مےٚ چھِ پَنٕنۍ ڈیوٹی حظ، یُس مےٚ پانَس چھُ وٕنکیٚنَس، مطلب، ٹھیٖک حظ۔ عنایت کٔرمٕژ خۄدا صٲبَن، خۄدا سٕنٛدِ نبی صٲبَن۔ تَمہِ پَتہٕ پَرو پنٛنیو پیٖر کامہِ، مےٚ چھِ زٕ پانَس تہِ حظ۔ تہٕ خٲدِم، بطورِ خٲدِم۔ یُس تہِ ییٚتٮ۪تھ یی، تٔمِس سۭتۍ چھُ مےٚ یِہوٚے سِلسِلہٕ، بہٕ چھُس خٲدِم حظ تٔمِس۔ نہ ہٮ۪کَے ؤنِتھ یورٕ تہٕ نہ وَنَے، کیٛازِ مےٚ چھِ کار۔ صحیح۔ اہن حظ، اہن حظ۔ یُس ییٚتٮ۪تھ یی، مےٚ چھِ خدمت حظ۔ بِلکُل۔ اہن حظ، ییٚتہِ چھِ لگان واریاہ، واریاہ، مطلب، اَتھ رنٛگَس منٛز چھِ واریاہ دُنیا حظ۔ مطلب، قٕسٕم قٕسٕم اِنسان ییٚتہِ واتان۔ بَس حظ، مےٚ چھِ یوٗتُے یوت بہٕ خدمت۔ ٹھیٖک۔ اور چھِ یِوان کانٛہہ؟ اہن حظ، اہن حظ۔ کۭتیٛاہ یِوان چھِ، سٲحِر چھِ یِوان؟ اہن حظ، یِوان حظ چھِ، یِوان حظ چھِ۔ یِوان چھِ۔ آ، یِمن سۭتۍ یِمن تعلقات چھِ پَنُن، تِم حظ چھِ یِوان یور۔ سٲری بِجربارِ پٮ۪ٹھ چھِ یِوان، سَمن وال اَپٲرۍ حظ سٲرسٕے۔ ٲخرس پٮ۪ٹھ کٔرۍتو اَسہِ خٲطرٕ تہِ دُعا تہٕ بیٚیہِ اِنشاءاللہ، اِنشاءاللہ، اِنشاءاللہ۔ اِنشاءاللہ، اللہ تعالیٰ کٔرِن ساے، پرٛٮ۪تھ أکِس مٔدِ کٔرِن ساے۔ گۄڈٕ کٔرِن عالمس پوٗرٕ ساے، کیٛازِ یِم نبی سُنٛد کلمہٕ پوٚرمُت چھُ، لا الہ الا اللہ محمد رسول اللہ، تِمن کٔرِن خۄدا ساے، تَمہِ پتہٕ کٔرِن مےٚ تہِ حظ ساے۔ آ، یِہِنٛدی بدولت حظ چھُ سون صحیح کَتھ، بِلکُل۔ دۄہ دۄہ نیران حظ۔